Class fifth, subject mathematics. أزیُک اہم ٹاپک چھُ area and its boundary. Area and its boundary. Boundary. Area تہٕ باؤنڈری ہیٚچھو۔ ایریاہَس مُتعلِق ہیوٚچھ اَسہِ، وۄنۍ ہیٚچھو آز باؤنڈری مُتعلِق۔ باؤنڈری کَتھ چھِ وَنان؟ سپوز بہٕ ترٛاوٕ اَکھ ریکٹینگل اَکھ۔ ترٛوو مےٚ ریکٹینگل اَکھ۔ اَسہِ ہیوٚچھ ایریاہَس مُتعلِق، یُس ہسا سپیس کُنہِ تہِ کلوزڈ شیپ منٛز آسہِ۔ أسۍ چھِ آز پَران ریکٹینگلہِ مُتعلِق۔ یَتھ ریکٹینگلہِ منٛز یُس اَتھ منٛز کَنٮ۪تھ جگہ چھُ، یُس أسۍ یہِ شیڈ چھِ کران، یَتھ چھِ وَنان، یہِ ہسا گوٚو area. The space occupied in the figure. یَتھ کلوزڈ فِگرِ منٛز یُس یہِ جگہ چھُ منٛز کَنٮ۪تھ، یَتھ چھِ وَنان، یہِ ہسا گوٚو ایریا۔ یہِ ہسا گوٚو ایریا۔ کوٚر اَسہِ یَتھ شیڈ، اَتھ چھِ وَنان ایریا۔ اَتھ یُس یہِ منٛز کَنہِ، ییٖژہن اَسہِ یہِ شیڈ کوٚر ییٚمہِ ہاے لایٹ پٮ۪ن سۭتۍ، اَتھ چھِ وَنان ایریا۔ مگر أزیُک ٹاپک چھُ اَسہِ باؤنڈری کَتھ چھِ وَنان۔ اَتھ باؤنڈری چھُ بیٛاکھ اَکھ ناو پیریمیٹر۔ پیریمیٹر۔ سپوز یَتھ تھاوو أسۍ ناو A، یَتھ تھاوو ناو أسۍ B، یَتھ تھاوو ناو أسۍ C، یَتھ تھاوو ناو أسۍ D۔ نفرا اکھ درٛاو ییٚمہِ A پٮ۪ٹھ، پکان پکان ووت یَتھ B یَس تانٮ۪تھ۔ B پٮ۪ٹھ درٛاو یہِ، ووت یَتھ D یَس تانٮ۪تھ۔ D پٮ۪ٹھ درٛاو، ووت یَتھ C یَس تانٮ۪تھ۔ C پٮ۪ٹھ درٛاو، ووت یہِ A یَس تانٮ۪تھ بیٚیہِ واپس، ییٚتٮ۪س أمۍ سٹارٹ کَرے پَنٕنۍ جٔرنی، ییٚتٮ۪س أمۍ پَنُن سفر سٹارٹ لاجاو کَرُن۔ اَتھ وَنو أسۍ، یہِ ہسا گٔے باؤنڈری، یا وَنوس پیریمیٹر۔ باؤنڈری ؤنۍتوس یا پیریمیٹر ؤنۍتوس۔ بہٕ وَنہٕ بیٚیہِ تہِ، نفرا اکھ یا سون کانٛہہ دوست، سون کانٛہہ فرینڈ درٛاو ییٚتہِ A پٮ۪ٹھ، ووت B یَس تانٮ۪تھ، B پٮ۪ٹھ درٛاو، ووت D یَس تانٮ۪تھ، D پٮ۪ٹھ درٛاو، ووت C یَس تانٮ۪تھ، C پٮ۪ٹھ درٛاو واپس A یَس تانٮ۪تھ، یعنی C پٮ۪ٹھ پوٚک A یَس تانٮ۪تھ۔ ییٚتٮ۪س سٲنۍ یِم دوستن جٔرنی، ییٚتٮ۪س أمۍ سٹارٹ کوٚر پنُن سفر، A یَس ووت B یَس تانٮ۪تھ، B پٮ۪ٹھ ووت D یَس تانٮ۪تھ، D پٮ۪ٹھ ووت C یَس تانٮ۪تھ، C پٮ۪ٹھ ووت A یَس تانٮ۪تھ۔ أمۍ کوٚر کور اَمہِ شکلہِ ہٕنٛز باؤنڈری، یا ؤنۍتوس perimeter. The distance around the closed figure. یُس ہسا یہِ ڈسٹینس چھُ یَتھ ژۄپٲرۍ یَتھ شکلہِ، ییٚتھۍ ہسا چھِ وَنان پیریمیٹر، یا ؤنۍتوس باؤنڈری ؤنۍتوس۔ سپوز بہٕ تھاو یہِ سایڈ تھاوہُن 4 سینٹی میٖٹر، 4 سینٹی میٖٹر تھاوُن، یہِ تھاوُن 3 سینٹی میٖٹر، یہِ AB۔ أسۍ وٕچھو أمۍ کۭتیاہ سینٹی میٖٹر کوٚر تیٚلہِ کور۔ ییٚمہِ ساتَن تہِ کُنہِ تہِ ریکٹینگلہِ آسہِ باؤنڈری یا پیریمیٹر معلوٗم کرُن، یاد اکھ چھُ فارمولا تھاوُن پیریمیٹر معلوٗم کرنہٕ خٲطرٕ۔ Perimeter of rectangle ABCD, ABCD equal 2 into length plus breadth. یہِ چھُ تھاوُن یاد۔ باؤنڈری ژھانڈنہٕ خٲطرٕ یا پیریمیٹر ؤنۍتوس یا باؤنڈری ؤنۍتوس، اَمہِ خٲطرٕ، یہِ معلوٗم کرنہٕ خٲطرٕ چھُ یہِ اہم یہِ پوینٹ تھاوُن یاد دٮ۪ماغس منٛز فار ایور خٲطرٕ، فار ایور۔ ییٚمہِ ساتہٕ تہِ پیریمیٹر یَتھ باؤنڈری یُس گیراو آسہِ معلوٗم کرُن، اَمہِ خٲطرٕ چھُ اکھ فارمولا اکھ اَسہِ نِش، 2 into length plus breadth. یَتھ ریکٹینگلہِ چھُ آسان، اَسہِ ہیوٚچھ یہِ، زٕ ڈایمینشنز، اکھ گژھِ لینگتھ، بیٚیہِ گژھِ بریڈتھ۔ لینگتھ گوٚو اَتھ زیچھر، بریڈتھ گوٚوُس کھجر۔ گوٚو 2، 2 گوٚو 2 اِکوَل ٹُو، ییٚمہِ ساتہٕ أسۍ یہِ سالوٗ کرو، 2 گوٚو 2 اِنٹُو L بجایہِ گٔے length, L means, L for length. Length کۭژاہ یَتھ؟ 4۔ Plus B for breadth, B means breadth. B کوٗتاہ چھُس؟ بی چھُس 3 سینٹی میٖٹر، 3 سینٹی میٖٹر۔ گوٚو 2، گوٚو 2۔ یِمن دۄن گٔے جمع، 4 تہٕ 3 گٔے 7، 4 تہٕ 3، 7۔ گوٚو اِکوَل ٹُو 2 اِنٹُو 7، 2 7s are 14۔ گوٚو 14 سینٹی میٖٹر چھُ یَتھ تیٚلہِ پَنُن یہِ پیریٖمیٖٹر ؤنۍتوس یا باؤنڈری ؤنۍتوس، 14 سینٹی میٖٹر۔ گوٚو أکِس ریکٹ اینگل ژھانڈنہٕ خٲطرٕ، یہِ پیریٖمیٖٹر یا باؤنڈری ژھانڈنہٕ خٲطرٕ چھُ اَسہِ فارمولا اکھ تھاوُن یاد، 2 اِنٹُو لینگتھ پٕلس برٛیڈتھ۔ تہٕ یہِ چھُ فار ایٚوَر تھاوُن یاد۔ ییٚمہِ ساتہٕ تہِ کُنہِ تہِ ریکٹ اینگل، سپوز بہٕ ترٛاوٕ ییٚتٮ۪س بیٛاکھ ریکٹ اینگل اکھ، بہٕ ترٛاوٕ سپوز مےٚ بنوو ریکٹ اینگل، یَتھ تھاوو لینگتھ أسۍ 6 سینٹی میٖٹر، برٛیڈتھ تھاوہوس 3 سینٹی میٖٹر۔ تھاوو أسۍ ناو اے، بی، سی، ڈی۔ لینگتھ چھِ اَتھ 6 سینٹی میٖٹر، برٛیڈتھ کۭژاہ؟ 3 سینٹی میٖٹر۔ اَسہِ کیٛاہ کَرُن معلوٗم؟ پیریٖمیٖٹر یا باؤنڈری۔ ؤلِو أسۍ کَرو پیریٖمیٖٹر آف ریکٹ اینگل۔ ناو کیٛاہ چھُ اَتھ؟ A B C D. A B C D. ییٚمہِ ساتہٕ ریکٹ اینگل آسہِ، أکِس ریکٹ اینگلہِ آسہِ معلوٗم کَرُن پیریٖمیٖٹر، تَمہِ ساتہٕ چھُ فارمولا لَگان 2 اِنٹُو لینگتھ پٕلس برٛیڈتھ۔ 2 گوٚو 2، length, L for length, length کۭژاہ چھِ اَتھ یَتھ ریکٹ اینگلہِ؟ 6 سینٹی میٖٹر، گوٚو 6، پٕلس برٛیڈتھ کۭژاہ چھَس؟ 3، 3 اِکوَل ٹُو 2 گوٚو 2۔ یَتھ گٔے جمع، 6 تہٕ 3 گٔے 9۔ گوٚو، وۄنۍ گوٚو 2 اِنٹُو 9، 2 9s are 18۔ 18 سینٹی میٖٹر درٛاو ییٚمیُک پیریٖمیٖٹر۔ تیٚلہِ وَنو یَتھ ریکٹ اینگلہِ ہسا چھُ پیریٖمیٖٹر 18 سینٹی میٖٹر۔ بہٕ بَناو تُہنٛدِ ہیٚچھنہٕ خٲطرٕ اکھ شکلا اکھ۔ سپوز بہٕ بَناو شکلا اکھ۔ سپوز مےٚ بنوو شکل اکھ، اکھ شیپ اکھ بنوو۔ یہِ تھاوَن بہٕ 4 سینٹی میٖٹر یپٲرۍ تہِ، یپٲرۍ تہِ تھاوَن بہٕ 4 سینٹی میٖٹر، یپٲرۍ تہِ تھاوَن بہٕ 4، یپٲرۍ تہِ تھاوَن بہٕ 4 سینٹی میٖٹر۔ تُہنٛدِ انڈرسٹینڈنگ خٲطرٕ، نتہٕ چھُنہٕ وٕنکیٚس یہِ سکویر اَنُن یوٚتَتھ کینٛہہ۔ اَسہِ دٔپِن، ؤنِو سا یَتھ کیٛاہ چھُ باؤنڈری یا پیریٖمیٖٹر کیٛاہ چھُ یَتھ؟ اَسہِ چھُ تھوٚمُت یاد، perimeter means the distance around the closed figure. یُس ہسا یَتھ فِگرِ یہِ گیراو چھُ، یُس یہِ ڈِسٹینٕس چھُ، ییٚتھۍ ہسا چھُ وَنان پیریٖمیٖٹر۔ أسۍ لیکھو تیٚلہِ ییٚتہِ پٮ۪ٹھ تہٕ یوٚتام گوٚو 4، پٕلس ییٚتہِ پٮ۪ٹھ تہٕ یوٚتام گوٚو 4، پٕلس ییٚتہِ پٮ۪ٹھ یوٚتام گوٚو 4، ییٚتہِ پٮ۪ٹھ تہٕ یوٚتام گوٚو 4، پٕلس 4۔ تیٚلہِ کوٗتاہ گوٚو؟ 4 4 8، 12 اینڈ 16۔ 16 سینٹی میٖٹر ہسا چھُ تیٚلہِ یَتھ کیٛاہ؟ پیریٖمیٖٹر یا باؤنڈری۔ تہٕ اِنشاء اللہ بہٕ کَرٕ بیٚیہِ نیکسٹ ویٖڈیوَس منٛز یہِ ایکسپلین۔ ایریا تہٕ باؤنڈری کَرٕ بہٕ وۄنۍ یِکوَٹَے، جویِنٹلی کَرٕ بہٕ وۄنۍ یہِ ایکسپلین۔ تہٕ اِنشاء اللہ، okay, good bye, thank you very much.